بر ذات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ ذات مبارکہس۔ اَمہِ باپتھ اللہ تبارک و تعالیٰ ہن یہِ سٲرٕے کائنات مبعوث کٔر۔ تہٕ بہرحال، میانیو عزیزو، بزرگو، جوانو، آیت شریفہ کٔر مےٚ ناچیزن تلاوت۔ امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز۔ لیکن رب کریمس کُن کرو دعا کہ رب کریم دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ تو میانیو عزیزو، بزرگو، جوانو، آلریڈی چھُ آز ربیع الثانی 11ہِم تاریخ ورقہ۔ ییٚتہِ زن آز پیرانِ پیر سیدنا عبدالقادر جیلانی علیہ رحمہ سٕنٛدِ ایام مبارک چھِ، تہٕ امہِ کہِ حوالہٕ کما حقہ کینٛہہ کلمات کرٕ بہٕ عرض تُہنٛدِس خدمتس منٛز۔ لیکن رب کریمس کُن کرو دعا کہ رب کریم دِیِن حق وننُک توفیق، حق بوزنُک توفیق۔ تو لہذا میانیو عزیزو، بزرگو، جوانو، حضور اکرم صلی اللہ علیہ وسلم من ہُنٛد فرمان تہِ چھُ کہ من عادى لي وليا فقد آذنته بالحرب، کہ أکِس اِنسانس گژھِ آسُن محبت اولیاء تہِ، محبت نبی تہِ صلی اللہ علیہ وسلم۔ اوے چھُ شٲعر ونان پننِس منقبتس اندر، جناب پیر سا اب کوئی آقا ہو نہیں سکتا، جناب پیر سا اب کوئی آقا ہو ہی نہیں سکتا، یہ وہ آقا ہے جن کا مثل پیدا ہو نہیں سکتا۔ یِتھ پٲٹھۍ پیغمبرن منٛز چھُ سید الانبیاء جناب محمد صلی اللہ علیہ وسلم، یِتھے پٲٹھۍ چھِ اولیاءن منٛز پیرانِ پیر عبدالقادر جیلانی علیہ رحمہ علیہ رضوان سید الاولیاء۔ امہِ پتہٕ فرمووُکھ، جناب پیر نے ذمہ لیا ہے پردہ پوشی کا، غلام ان کا کسی صورت میں رسوا ہو نہیں سکتا۔ یُس پوٚز غلام آسہِ، یُس پوٚز مریٖد آسہِ پیرانِ پیر عبدالقادر، وہ کبھی رسوا ہو ہی نہیں سکتا۔ قسم واللہ کی، لاکھوں سہاروں کا سہارا ہے۔ قسم اللہ کی، لاکھوں سہاروں کا سہارا ہے، غلام غوث اعظم بے سہارا ہو نہیں سکتا۔ غلام غوث اعظم بے سہارا ہو ہی نہیں سکتا۔ کیازِ یہِ چھُ پیرن پانے ووٚنمُت کہ اگرچہ میں مشرق میں ہوا، میرا مرید مغرب میں ہوا، یتھ مشکلس منٛز سُہ آسہِ، یہِ چھُنہٕ کُنہِ عام کٲنٛسہِ عالمن لیوٚکھمُت، یہ پیر کا کلام ہے، سید الاولیاء کا کلام ہے کہ اگر میون مرید غمس منٛز آسہِ مشرقس منٛز، بہٕ آسہٕ مغربس منٛز، تبھی سے اس کا مسئلہ وہیں سے حل کروں گا۔ لہذا اسہِ پزِ اولیاء کرامن ہُنٛد تعظیم کرُن، اسہِ پزِ اولیاء کرامن ہُنٛد ادب کرُن۔ اور غوث پاک علیہ رحمہ، یُس والد ماجد ہُنٛد سلسلہ چھُ، یہِ چھُ رلان سیوٚد سیوٚد حضرت امام حسنس سۭتۍ۔ کس سۭتۍ؟ امام حسنس سۭتۍ۔ تہٕ امام حسن چھُ لۄکٹہِ جگر حضرت علی، تہٕ علی مرتضیٰ چھُ لۄکٹہِ جگر حضرت ابو طالب، تہٕ ابو طالب چھُ بوے حضرت عبداللہ، عبداللہ رضی اللہ عنہ چھُ والد صٲب جناب محمد صلی اللہ۔ والدہ محترمہ ٲس، یِہُنٛد سلسلہٕ چھُ حضرت امام حسینس سۭتۍ۔ یِہُنٛد سلسلہٕ چھُ، تہٕ لہذا چھُ یہِ سیوٚد یِہُنٛد سلسلہٕ واتان در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم۔ لہذا یہِ چھُنہٕ ضروٗری کہ ہم اولیاء اللہ کی تعظیم کریں اور تبرکات کی تعظیم نہ کریں۔ اَسہِ چھِ اولیاء کرامن ہٕنٛدٮ۪ن تبرکات تہِ تعظیم کرُن، تبرکاتن تہِ ادب کرُن۔ ہاں، چاہے سُہ عرش مبارک چھا، ان کے کمالات کی بات الگ ہے، ان کے جمالات کی بات الگ ہے، ان کی عظمت الگ ہے، ان کی شان الگ ہے۔ یُس زن قرآنس منٛز وارد چھُ، یُس زن احادیث مبارکن منٛز پانہٕ بیان کوٚر جناب محمد صلی اللہ تعالیٰ علیہ وسلم۔ تو لہذا میانیو عزیزو، بزرگو، جوانو، اوے چھُ حدیث مبارک، حدیث قدسی بیان کران جناب رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، اتقوا فراسة المؤمن۔ اتقوا فراسة، فإنه ينظر بنور الله۔ فرمووُکھ، ولین ہٕنٛز نظرِ کھوٗژِو۔ ولین ہٕنٛز نظرِ کھوٗژِو۔ کیازِ؟ فإنه ينظر بنور الله، یِم چھِ وٕچھان رۄبہٕ سٕنٛدِ نوٗرٕ سۭتۍ۔ یِم چھِ وٕچھان رۄبہٕ سٕنٛدِ۔ تہِ کیٛاہ دٔلیٖل؟ رۄب چھُ اللہ نور السماوات والارض۔ مگر تٔمۍ نبی فرموو صلی اللہ علیہ وسلم، یِم چھِ وٕچھان رۄبہٕ سٕنٛدِ نوٗرٕ سۭتۍ۔ یِم چھِ وٕچھان، اوے کوٚر بیان جناب رسول اکرم حدیث قدسیس منٛز، حدیث قدسیس منٛز۔ میون تو نبی صلی اللہ تعالیٰ علیہ وسلم فرماوان، یتفرقون الی عبدی بالنوافل۔ رب دپان میون بندٕ یتقرب الی عبدی، میون بندٕ چھُ مےٚ قریب گژھان۔ میون بندٕ چھُ مےٚ قریب گژھان، قریب گژھان۔ بالنوافل، پننیو نوافلو ذٔریعہٕ۔ کمو سۭتۍ؟ تِم گٔے یِمٕے اولیاء کرام، یِمن پروردگار کائناتن قرآن مجیدس منٛز فرموو، دوٚپُن، والذین یبیتون لربہم سجدا وقیاما۔ تِم گٔے یِمٕے برغریب، رب دپان، ییٚلہِ تُہۍ میٲنۍ ژھٲنٛڈِو، ییٚلہِ تۄہہِ میانہِ سۭتۍ مُلاقات آسہِ کرُن، ییٚلہِ تُہۍ میٲنۍ ژھٲنٛڈِو، والذین یبیتون لربہم سجدا وقیاما، یِم آسن رٲژن منٛز تہِ، یا آسن سجدن منٛز تہٕ یا آسن قیامن منٛز۔ یا آسن سجدن منٛز، یا آسن، یِمن چھِ کٲم یِژٕے، یِم چھِ آسان دوران پروردگار کائنات سٕنٛز یاد کران۔ یِمن چھِ کٲم یِژٕے، یِم چھِ آسان دوران رۄب سٕنٛز یاد کران۔ اوے فرمایا میٲنۍ، اللہ اکبر، میٲنۍ کبیر رحمت اللہ تعالیٰ، قل سبحانک ما ذکرناک حق ذکرک۔ ییٚلہِ یِم یاد کران کران روٗدۍ، ییٚلہِ یِم ذِکر کران کران روٗدۍ، توتہِ دیُتُکھ عالم پروردگارس، پروردگارا، ییٚمہِ آیہِ أسۍ چٲنۍ ذِکر کرٕنۍ یٲژ، تَمہِ آیہِ تہِ مےٚ چٲنۍ ذِکر کرٕنۍ۔ مگر یاد روٗدۍ کران خدایس۔ یاد روٗدۍ کران۔ وۄنۍ کیٛاہ فرماوان میون کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم؟ دوٚپُن، یِم گٔے قریب پروردگارس۔ اما کوتاہ قریب گٔے خدایس۔ رب دپان، ییٚلہِ میون بندٕ، ییٚلہِ مےٚ علمدار قریب گوٚو، ییٚلہِ مےٚ دستگیر قریب گوٚو، ییٚلہِ مےٚ پیٖر قریب گوٚو، ییٚلہِ مےٚ غوث پاک عبادت کران نوافل پران پران قریب گوٚو، مےٚ دوٚپ، میانہِ پروردگارا کوتاہ قریب گوٚو۔ دوٚپُن، فکنت بصرہ الذی یبصر بہ۔ کہا بنیو سُہ ییٚمۍ سُنٛد چشمہٕ یِمو چشمو یہِ وٕچھان چھُ۔ نبی رحمتو فرمو، مومنن ہُنٛد نبی کۭتیاہ یِم چھِ وٕچھان ربہٕ سٕنٛدِ۔ میٲنۍ یارو، میٲنۍ ربو دوٚپ، ییٚلہِ میون ولی، ییٚلہِ میون غوث پاک مےٚ قریب گوٚو، کوتاہ قریب گوٚو، فكنت بصره الذي يبصر به۔ بہٕ بنیوس یِہُنٛد چشمہٕ، یِمو چشمو یِم وٕچھان چھِ۔ یِمو چشمو یِم گوٚو ولی سُنٛد چشم بنیو نوٗرِ پاکِ ذاتِ پاکِ حضرتی۔ ییٚلہِ پروردگارِ کائنات چھُ دپان، أچھ گٔے تُہنٛز مگر وٕچھُن گوٚو میون۔ أچھ گٔے تُہنٛز، وٕچھُن گوٚو خدایُن۔ وكنت سمعه الذي يسمع به۔ أچھ بنیو پروردگار، رب دپان، یِہِنٛدۍ کن تہِ بنیو بٕے، یِمو کنو یِم بوزان چھِ۔ وكنت يده التي يبطش بها، وكنت رجله التي يمشي بها۔ یِہِنٛدۍ اَتھٕ بنیو پروردگارٕے، یِہِنٛدۍ کھۄر تہِ بنیو پروردگارِ کائنات۔ وٕچھُن تہِ بنیو خدایی، بوزُن تہِ بنیو خدایی، اَتھٕ تہِ بنیو خدایی، کھۄر تہِ بنیو خدایی۔ گوٚو یِہُنٛد وجوٗد بنیو ذاتِ پاکِ حضرتِ اللہ۔ اوے فرمو نبی صٲبن، یِم چھِ وٕچھان ربہٕ سٕنٛدِ نوٗرٕ سۭتۍ۔ رب دپان، یِہٕنٛز چشمہٕ بنیوس بہٕ، یِہٕنٛز چشمہٕ بنیوس بہٕ۔ تو لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمو میٲنۍ پروردگارن، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ چاہے کبا غوث پاکن ہٕنٛز زیارت چھا، چاہے پانہٕ غوث پاک چھا، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمو میٲنۍ تاجدارن صلی اللہ علیہ وسلم، اوے فرمو میٲنۍ پیرانِ پیر عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ، اما کۭژاہ عظمت دِژ پروردگارِ کائنات۔ دوٚپُن، نظرت إلى بلاد الله جمعاء كخردلة على حكم اتسامي۔ دوٚپُن، ییٚلہِ پروردگارِ کائنات میانہِ چشمہٕ بنیو، ییٚلہِ خدا میانہِ چشمہٕ بنیو، اما نظر تہِ کمہِ آیہِ بنے وۄنۍ، اما کمالات تہِ کمہِ آیہِ بنے وۄنۍ، اما عظمت تہِ کمہِ آیہِ بنے وۄنۍ۔ میون پیر فرمان، پیرانِ پیر عبدالقادر جیلانی رحمۃ اللہ تعالیٰ علیہ، دوٚپُن، نظرت إلى بلاد الله جمعاء۔ بہٕ چھُس کائناتٕکۍ حال ییٚمہِ آیہِ زانان، بہٕ چھُس کائناتٕکۍ شہر ییٚمہِ آیہِ وٕچھان۔ مےٚ دوٚپ، میانہِ پیر کمہِ آیہِ؟ دوٚپُن، كخردلة على حكم اتسامي، یِتھ پٲٹھۍ منٛز اَتھس دانہٕ پھوٚلہ نظرِ یِوان چھُ۔ کائناتس چھُ ییٚمہِ آیہِ سیر کران، کائنات چھُ ییٚمہِ آیہِ زانان، کائناتٕکۍ حال چھُ ییٚمہِ آیہِ زانان۔ زن چھُ منٛز اَتھس دانہٕ پھوٚلہ نظرِ یِوان۔ تَلے ؤنِو، زن چھُ منٛز اَتھس دانہٕ پھوٚلہ نظرِ یِوان۔ یوٚتُے نہٕ کینٛہہ مریٖدس تہِ آو وننہٕ، فرمونس، مریدی لا تخف، الله ربي۔ اے مرید، خوف نہ رکھ۔ اے میانہِ مرید، خوف مہ تھاو، خوف مہ تھاو کینٛہہ، غم مہ تھاو کینٛہہ۔ مےٚ دوٚپ، میانہِ پیرٕ کیٛازِ؟ دوٚپُن، الله ربي، کیٛازِ میون چھُ پروردگار، میون چھُ پروردگار۔ أعطاني رفعة نلت المنال۔ تٔمۍ ہا چھُے مےٚ سُہ مرتبہ دیُتمُت، تٔمۍ ہا چھے مےٚ سۄ بُلندی عطا کٔرمٕژ، سُہ مرتبہٕ چھُے مےٚ خدایَن دیُتمُت، یِم تہِ مےٚ پتہٕ دُنیاہَس یِن، کٲنٛسہِ میلہِ نہٕ یہِ مرتبہ، کٲنٛسہِ میلہِ نہٕ یہِ مقامہ، یُس مےٚ مقام دیُت ذاتِ پاکہِ حضرتِ اللہ۔ یہِ کُس اوس فرماوان، پیرانِ پیر عبدالقادر، اکثر آسہِ میون جوان ونان، غوث کیٛاہ گوٚو؟ ولی کیٛاہ گوٚو؟ اوے پرٛژھاکھ خالد بن ولیدس، ؤنِو سٲری رضی اللہ تعالیٰ۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ پرٛژھ خالد بن ولیدس، میانہِ جوان، میانہِ بزرگ، میانہِ ٹاٹھہِ عزیزا۔ دوٚپُن، خالد بن ولید، ژٕ تہِ چھُکھ جنگن منٛز نیران، بہٕ تہِ چھُس جنگن منٛز نیران، مگر ژٕ چھُکھ ہر کانٛہہ جنگ زینان۔ مگر بہٕ چھُس واریاہ جنگ ہاران تہِ، واریاہ جنگ چھُس زینان، مگر تو کبھی ہارا نہیں ہے۔ مےٚ وَن تہٕ یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ دوٚپُن، ییٚلہِ بہٕ جنگس نیران چھُس، اللہ، اللہ، اے خالد بن ولید، ژےٚ کیٛاہ چھُے آسان سۭتۍ؟ دوٚپُن، وہی تو بات ہے، وہی تو عشق کی بات ہے۔ دوٚپُن، ییٚلہِ بہٕ جنگس نیران چھُس، مےٚ چھُ آسان ٹوپہِ ہنا دِتھ۔ اَدٕ خالد بن ولید، وۄنۍ کیٛاہ دٔلیٖل؟ ٹوٗپۍ چھے آسان دِتھ، مےٚ تہِ چھِ آسان ٹوپہِ ہنا دِتھ۔ اَتھ ٹوپہِ منٛز کیٛاہ کمال؟ دوٚپُن، اَتھ ٹوپہِ منٛز چھُ مویہِ مُبارک جناب محمد رسول اللہ۔ جب بھی میں جنگ کے لیے نکلتا ہوں، ییٚلہِ تہِ بہٕ جنگ کرنہٕ خٲطرٕ نیران چھُس، بہٕ چھُس نہٕ توٚتامَتھ نیرنہٕ یوٚتامَتھ یہِ ٹوٗپۍ دِم۔ اَتھ منٛز چھُم تھوٚومُت مویہِ مُقدس جناب رسول اکرم صلی اللہ علیہ وسلم، لہذا اسی مویہِ مُقدس کی وجہ سے مجھے فتح مل جاتی ہے۔ یا چھُم تبرکاً تھوٚومُت، اَوَے ییٚلہِ جنگِ یرموکس منٛز خالد بن ولید لڑان لڑان گوٚو، رضی اللہ تعالیٰ عنہ، میانہِ جوان، میانہِ بزرگا، أمِس ہا پیٚیہِ ٹوٗپۍ آیہِ پتھر لاینہٕ، یپٲرۍ تہِ گوٚو گیراو، یپٲرۍ تہِ گوٚو گیراو، یپٲرۍ تہِ چھِ تیٖر کمانن ہٕنٛز تیٖر یِوان، مگر خالد بن ولید چھُ اَتہِ ٹوٗپۍ ژھانڈان، ٹوٗپۍ أنِن سٲرِتھ تہٕ یہِ تھٲوٕن پننہِ کلس پٮ۪ٹھ۔ یِمو صحابو کوٚرُس پتہٕ سوال، خالد بن ولید رضی اللہ تعالیٰ عنہ، اَسہِ وَن تہٕ یہِ کیٛاہ وجہ؟ سٲری لڑان ٲسۍ، ژٕ کیٛازِ اوسُکھ ٹوٗپۍ ژھانڈان؟ دوٚپنَکھ، بہٕ اوسُس یُتُے زانان، ٹوپہِ گٔژھ نہٕ لتہٕ مۄنڈ گژھٕنۍ۔ اے خالد بن ولید، دٔلیٖل کیٛاہ؟ دوٚپُن، اَتھ منٛز آو سُہ مویہِ مُقدس جناب محمد رسول اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، اوے فرمو علماء کرام، چاہے سۄ علماء ولی کامل چھا کِنہٕ پانہٕ ولی کامل ہُنٛد تبرکات چھا، تیٚلہِ تہِ پزِ اَسہِ تعظیٖم کرُن، تیٚلہِ تہِ پزِ اَسہِ ادب کرُن۔ یہِ چھُنہٕ ضروٗری کہِ اَتٮ۪ن ولی کامل چھا نہ چھا، سُہ کیٛازِ آسہِ نہٕ اَتٮ۪ن بیوٗٹھمُتُے یوت ادب ضروٗری ہے، سُہ کیٛازِ آسہِ نہٕ اَتٮ۪ن بیوٗٹھمُتُے یوت، ووٚتھمُتُے یوت ادب ضروٗری ہے، تٔمِس کیٛازِ آسہِ نہٕ اَتٮ۪ن مویہِ مُبارکٕے یوت ادب ضروٗری ہے، تٔمِس کیٛازِ آسہِ نہٕ عصائے مُبارکٕے یوت ادب ضروٗری ہے؟ تعظیٖم چھُ ضروٗری۔ یہِ ہیٚچھنٲو حضرت ابو بکر صدیقن۔ ابو بکر صدیقن گٔے یِہوٚے دعوت، دوٚپُن، وَلو، وَلو، بہٕ وَنَے، یہِ نہ ژےٚ فِکرِ تری نہٕ بہٕ سمجھاوَتھ۔ مےٚ دوٚپ، او ابو بکر رضی اللہ تعالیٰ عنہ، کیٛاہ دٔلیٖل؟ دوٚپُن، ژےٚ چھُے نا معلوم، مےٚ دِتۍ مویہِ مُقدس رسول کریٖمن۔ ییٚلہِ مےٚ نبی پاکن مویہِ مُقدس دِتۍ صلی اللہ علیہ وسلم، یِمٕے تھٲے مےٚ پننہِ گرِ، یِمٕے تھٲیِم گرِ أنٛدرٕ کَنہِ۔ ییٚلہِ گرِ أنٛدرٕ کَنہِ تھٲیِم، واریاہ کال گوٚو تہٕ نٮ۪بر درٛاس۔ أنٛدرٕ چھُنہٕ کانٛہہ بیٚہن وولُے، اَتہِ چھِ سٲری پننہِ پننہِ کامہِ درٛامٕتۍ۔ بہٕ چھُس نٮ۪برٕ کَنہِ صحنِ پاکس منٛز بِہِتھ۔ میانہِ گرِ أنٛدرٕ کَنہِ آیہِ تلاوتٕچ آواز، قرآنِ مجیٖد پرنٕچ آواز۔ ییٚلہِ بہٕ اندر ژاس، اتہِ وُچھُم نہٕ کٕہٕنۍ۔ مےٚ روٗد یِہوٚے سوالا، مےٚ دوٚپ، میانہِ خۄدایا، قرآن پرن وولُے چھُ کُس سُہ چھُ، اما تلاوت کرن وولُے تہِ کُس چھُ؟ اتہِ نَے چھُنہٕ کانٛہہ روزن وولُے، اتہِ نَے چھُنہٕ کانٛہہ بسن وولُے، اتہِ نَے چھُنہٕ مےٚ بغٲر کٕہٕنۍ تہِ تلاوت کرن وول کُس؟ یِہوٚے سوال پیوٚو مےٚ در دربارِ جناب رسول اکرم۔ مےٚ دوٚپ، میانہِ محبوب محمد، اے ابو بکر، یور کیٛازِ آو صُبحٲے؟ دوٚپُن، نہ حض، میانہِ گرِ آیہِ أنٛدرٕ قرآن پرنٕچ آواز۔ ادا وۄنۍ کیٛاہ دٔلیٖل، وۄنۍ کیٛازِ آکھ یور؟ مےٚ وَن تہٕ تَتہِ کیٛاہ چھُ تھوٚومُت؟ دوٚپنَس، میانہِ محبوب صلی اللہ علیہ وسلم، تَتہِ حض چھِم چٲنۍ مویہِ مُبارک تھٲومٕتۍ۔ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ نہ حض اوس نہٕ تَتہِ کِہیٖنۍ۔ ادا، اورٕ ترٛٲوٕس اسنہانہ جناب محمد رسول اللہ۔ اور ترٛٲوٕس تبسم رسول اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، میانہِ محبوب، یہِ کیٛاہ وَنہِ؟ دوٚپنَس، ژےٚ چھُے نا معلوم، ژےٚ چھُ أنٛدرٕ کنہِ مویہِ مبارک نبی صلی اللہ علیہ وسلم تھٲومٕتۍ۔ یِمو ٲسۍ رب العالمین سٕنٛدۍ ملک ٲمٕتۍ۔ یِمے ٲسۍ میانہِ مویہِ کی زیارت کرنہٕ خٲطرٕ آمٕتۍ۔ تِموٕے کٔر زیارت، تِمے ٲسۍ کران تلاوت کلامِ پاکہِ، ذاتِ پاکہِ حضرت اللہ۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ چھُنہٕ ضروٗری کینٛہہ ولی اگر پانہٕ چھا موجود نہ چھا۔ اگر چاکن تبرکات دِتھ، تِمن تہِ پزِ ادب کرُن۔ بہرحال میانیو جوانو، میانیو بزرگو، میانیو عزیزو، آز چھُ وۄنۍ پیرانِ پیر عبدالقادر رحمت اللہ تعالیٰ علیہ رضوان، یِہُنٛد عرس مبارک، یہِ ایام مبارک۔ اما یہِ کوتاہ شان وول بنوو پروردگارن، یہِ کوتاہ عظمت وول بنوو پروردگار کائناتن، ییٚمہِ سٕنٛدِس والد صٲبس ناو اوس حضرت ابو صالح رحمت اللہ تعالیٰ علیہ، ییٚمہِ سٕنٛدِ والدہ محترمہ ناو اوس ام الخیر حضرت فاطمہ رحمت اللہ علیہا، ییٚمہِ سٕنٛدِس بٕڈببس ناو اوس، اللہ اکبر، حضرت عبداللہ صومعی رضی اللہ تعالیٰ عنہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ یِہُنٛد نکاح گوٚو، یِہنٛدِس والد صٲبس ییٚلہِ نکاح گوٚو، حضرت ابو صالح رحمت اللہ تعالیٰ علیہ، حضرت ام الخیر حضرت فاطمہ رحمت اللہ علیہا، ییٚلہِ یِمن نکاح پانہٕ وٲنۍ گوٚو، اتی فرماوان، کم و بیش گٔے 60 ؤری، 60 وُہٕرۍ بعد بنیو پیرانِ پیر عبدالقادر۔ یِہوٚے والدہ محترمہ دم لگان، یِہوٚے چھُ والدہ محترمہ شِکمہِ مبارک کران۔ لیکن ییٚلہِ پیرانِ پیر غوث پاک آو، اتی چھُ اَکہِ دۄہ پننہِ ماجہِ کھۄرِ منٛز، دوٚپنس، موجی، مےٚ کیٛاہ گوٚو؟ پیوٚو سوالہ یاد۔ آ میانہِ گوٚبرو، وۄنۍ کیٛاہ چھُے وَنُن، کیٛاہ پیوٚو یاد؟ دوٚپُن، میٛانہِ موجہِ، ییٚلہِ بہٕ چٲنِس شِکمہِ مُبارکس منٛز اوسُس، سُے سوالہ پیوٚم یاد۔ اکھ چھُ دُنیاہس منٛز یِوان، دنیا میں آنے کے بعد ولی بن جاتا ہے، مگر غوث پاک آو اورے ولی بٔنِتھ۔ أمۍ سٕنٛز بشارت ٲس دِژمٕژ جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اَمہِ دۄہ کوٚرُن سوال، دوٚپُن، موجی، مےٚ کیٛاہ پیوٚو سوال یاد؟ آ میٛانہِ گوٚبرو، وَن کیٛاہ پیوٚو یاد؟ دوٚپُن، میٛانہِ موج، ژٕ درٛایَکھ اَمہِ دۄہ پننہِ گرِ نٮ۪بر۔ ژٕ درٛایَکھ اَمہِ دۄہ پننہِ گرِ نٮ۪بر۔ آ گوٚبرا، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، چٲنِس صحنس منٛز اوس کُلا اکھ خۄدایَن پٲدٕ کوٚرمُت۔ چاہے یہِ ژوٗنٛٹھۍ کُل چھا، چاہے یہِ دٲن کُل چھا یا دَچھِ کُل چھا، آ میٛانہِ گوٚبرٕ، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، چٲنۍ دِلے مُبارکن کٔر وۄٹھ، یہِ ژوٗنٛٹھ کھٮ۪مہٕ ہا بہٕ یا یہِ دَچھِ پھوٚلا کھٮ۪مہٕ ہا بہٕ۔ آ میٛانہِ گوٚبرٕ، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، میٛانہِ موجی، ژٕ گٔیَکھ قریٖبن کُلِس، یا ژےٚ ہیوٚتُتھ پنُن دستہِ مُبارک پِلناوُن۔ بہٕ اوسُس یہِ وٕچھان چٲنِسٕے شِکمہِ مُبارکہِ منٛز۔ بہٕ اوسُس یہِ وٕچھان چٲنِسٕے یَتھ شِکمہِ مُبارکہِ منٛز۔ آ میٛانہِ گوٚبرا، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، یا ژےٚ ہیوٚتُتھ پنُن دستہِ مُبارک پِلناوُن، مےٚ پیٚیہِ چانہِ شِکمہِ مُبارکہِ منٛزٕے نظر۔ اہن میٛانہِ گوٚبرا، ژےٚ کیٛاہ وٕچھُتھ؟ دوٚپُن، مےٚ وٕچھ اکھ ژوٗنٛٹھِس پٔتۍ کِنۍ یا اکھ دَچھِ پھٔلِس پٔتۍ کِنۍ وٕچھ مےٚ بوٚڑ بار سرباو ییٚتہِ۔ مےٚ وٕچھ اکھ پٔتۍ کِنۍ سرباو ییٚتہِ۔ اہن میٛانہِ گوٚبرٕ، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، ییٚلہِ ژےٚ ہیوٚتُتھ پنُن دستہِ مُبارک پِلناوُن، مےٚ دوٚپ، خبر یہِ سرُپھ ما واتنایہِ ایٖزا، خبر یہِ سرُپھ ما دِیہِ ٹۄپھ۔ اہن میٛانہِ گوٚبرٕ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، موجی، مےٚ دیُتُے أنٛدری شِکمہِ مُبارکس ژےٚ نم۔ مےٚ دیُتمَے أنٛدری شِکمہِ مُبارکس نم۔ آ دوٚپُن، یہِ مومن چھُ دُنیا منٛز نیران، فٲنی دُنیا منٛز نیران تہٕ دارالبقاہس کُن چھُ گژھان۔ یا چھُنہٕ مران، یا چھُ زِندٕ پننہِ قبرِ مبارکہِ منٛز آسان۔ ہتا میانہِ جوانا، توے آو کتابن منٛز آمُت، اوے اوس فلسطین پٮ۪ٹھ یِوان امام شافعی رحمۃ اللہ تعالیٰ علیہ، اتی اوس بغدادی شریفس منٛز واتان۔ مےٚ دوٚپمَس، امام شافعی، ژٕ کیٛاہ کرنہِ اوسُکھ یِوان؟ دپان، اتہِ ٲس نا قبرِ مبارک حضرت امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ۔ فرماوان، ییٚلہِ اوٚت اوس یِوان، تتہِ ٲسۍ زٕ رکعت نفل نماز پران۔ فرماوان، پتہٕ ٲسۍ یِہنٛدِ عنایتُک دعا کران تہٕ خدا اوس یِہنٛدۍ حاجت مکمل کران۔ اَمہِ دۄہ چھُ پنُن طالب علم سۭتۍ، اَمہِ دۄہ چھُ پنٕنۍ شاگرد سۭتۍ۔ دوٚپُکھ، سانہِ پیٖرا، نہ ژٕے چھُکھ رفع یدین کران، ییٚتہِ کیٛازِ کوٚرُتھ نہٕ رفع یدین؟ دوٚپنکھ، میانیو شاگردو، مےٚ کیٛاہ با چھِ شرم یِوان؟ بہٕ کیٛاہ با چھُس منٛدچھان ییٖتِس بٔڑِس اِمامس برونٛٹھ کنہِ رفع یدین کرنس؟ مےٚ دوٚپمس، امام شافعی چھُ قبرِ مبارکہِ منٛز، ژٕ کر سُہ ادب کران؟ دوٚپُن، یہِ ما چھُ موٗدمُت، یا چھُ زِندٕ، یا چھُ وٕچھان، یا چھُ زانان کُس آو تہٕ کُس درٛاو۔ یہِ کیٛاہ تھوٚو میٲنۍ رسول اکرمن صلی اللہ علیہ؟ شخصا اکھ چھُ، أمی چھُ قبرِ کُن ڈوٚکھ ترٛوومُت تہٕ چھُ بِہِتھ۔ اورٕ آو کائناتُک تاجدار، فرموو صلی اللہ علیہ وسلم، اے یار کھڑا گژھ، ہے کھڑا گژھ، ژٕ کونہٕ چھُکھ قبرِ خلل واتناوان؟ أمِس قبر وٲلِس ایذا واتناوان۔ حتیٰ کہ کینٛہہ روایتہٕ آمژٕ کتابن منٛز فرماوان، أمِس قبر وٲلِس چھُ پتہ آسان، اگر قبر وٲلِس ریٚیہِ پیٚٹھ پکہِ، أمِس چھُ یہِ تہِ فِکرِ تران، یہِ ریٚیہِ مادٕ چھا کِنہٕ نر چھُ۔ أمِس چھُ یہِ تہِ فِکرِ تران، نر چھا کِنہٕ مادٕ چھُ۔ یہِ قبر وول نہ چھُنہٕ مران، یہِ قبر وول نہ چھُ زِندٕ آسان۔ ولی سٕنٛز چھَنہٕ کتھا، ییٚمِس یِژھ عظمت آسہِ دِژمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ دوٚپُن، میانہِ موجی وۄنۍ ووٚنُتھ، ییٚلہِ ژےٚ مےٚ نَم دیُتُے أنٛدری شِکمہِ مُبارکس، ژٕ آیکھ پتھر لاینہٕ، ژٕ گٔیکھ بے ہوش میانہِ موجی۔ سٲری لُکھے گٔے جمع، یہِ سرُپھ آو پتھر لاینہٕ پانے۔ آمہٕ میانہِ گوٚبرا، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، یِم لُکھ تہِ آیہِ جمع گٔژھِتھ، یِمو مور یہِ سرُپھ۔ مگر مےٚ وَن تہٕ موجی، یُس مےٚ ژےٚ تکلیٖف دیُتُے اَتھ دورس منٛز، سُہ کوٚرتھما معاف؟ میانہِ موجی تکلیٖفٕے دیُتمَے، مگر اَتٮ۪ن بچومَکھ سرپھہٕ سٕنٛز تَپہِ نِش۔ مگر یہِ اوسُس بہٕ چٲنِس شِکمہِ مُبارکس منٛز وٕچھان۔ یُتُے نہٕ کینٛہہ موجی، اَمہِ پَتَے گٔے بیٛاکھ کَتھا۔ مُسافِرا آو چٲنِس دربارس منٛز، دوٗرِ پٮ۪ٹھ آو سٲیرا چٲنِس دربارس منٛز۔ آو میانہِ گوٚبرا، آو، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، موجی، ییٚلہِ ژےٚ خٲراتھا دیُتتھس، ییٚلہِ ژےٚ خٲرات مۄٹھا دِژتھس، یہِ سٲیِل آو، أمِس زون شاید چھُنہٕ ییٚتہِ کٕہٕنۍ، أمِس ژےٚ پٮ۪ٹھ جٲبِرانہ حملہٕ کران، أمِس گوٚو نفس سوار۔ آو میانہِ گوٚبرا، پتہٕ کیٛاہ دٔلیٖل گٔے؟ دوٚپُن، موجی، خبر ژےٚ آسہِ یا یاد نہ آسہِ یا، تنہٕ گٔے 7 ؤری۔ تنہٕ گٔے 7 ؤری گٔے مےٚ دُنیاہس آمتِس موجی، وۄنۍ چھے ونان خبر آسہِ یا یاد۔ ییٚلہِ ژےٚ أمۍ بدبختن یوٚتنَے حملہٕ کرُن، مگر ژےٚ ما اوسُے کانٛہہ بچاون وول موجی؟ خبر ژےٚ آسہِ یا معلوم، ژےٚ درمیان، أمِس بدبخت شخصس درمیان گوٚو سہا اکھ کھڑا۔ سہا گوٚو کھڑا، دوٚپُن، میانہِ گوٚبرا گوٚوا؟ دوٚپنس، موجی، سُہ اوس نہٕ عام سُہ کینٛہہ، سُہ اوس نہٕ عام سُہ کینٛہہ۔ اہن میانہِ گوٚبرا، تیٚلہِ کیٛاہ دٔلیٖل؟ دوٚپُن، سُہ دیُت چٲنِس اولادس پروردگارن سُہ سٕنٛز شکل، سُہ سٕنٛز شیپ، سُہ اوسُے چونُے اولاد غوث پاک، یُس سُہ سٕنٛز شکلہِ منٛز آو تہٕ مگر ژٕ بچٲونکھ عصمت دری نِش۔ تُہۍ چھا مےٚ کُن شٲمِل؟ تَمہِ بنوو پیرانِ پیر عبدالقادر۔ اوے فرمو رب کریمن، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ رب دپان، یِم آسی نہٕ یار، یِمن آسی نہٕ دوستان، یِمن آسی نہٕ کانٛہہ خوف نہٕ کانٛہہ غم، کیازِ یِمو لوگ یاران ذاتِ پاکہِ حضرتِ اللہ۔ یِمو بنٲوۍ خداین عظمت وٲلۍ، یِمو بنٲوۍ مےٚ شان وٲلۍ۔ یہِ نا یِہُنٛد شان گٹاوکھ، یہِ نا یِہٕنٛز عظمت گٹاوکھ، یِمن ہا چھےٚ عظمت دِژمٕژ ذاتِ پاکہِ حضرتِ اللہ۔ غوث پاک ماجہِ زٮ۪وَن 24 وُہُر گژھان۔ کٔژ وُہُر؟ ؤنِو سٲری۔ موج چھےٚ سۭتۍ گژھان۔ وۄتھ سا میانہِ گوٚبرا، بہٕ ترٛاوَتھ درسگاہَس منٛز۔ کوٚت ترٛاوَتھ؟ وۄتھ سا میانہِ گوٚبرا، درسگاہ چھُے پرنہِ گژھُن۔ اَدٕ موجی کانٛہہ پرواے چھُنہٕ، وۄتھ سا نیرو۔ پیرانِ پیر عبدالقادر گیلانی رحمۃ اللہ تعالیٰ علیہ پننِس استادس برونٛٹھ کَنہِ پران، استاد پرناوان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ شروعات چھِ درسگاہس منٛز۔ گۄڈنیُکُے دۄہ چھُ درسگاہس منٛز میٲنِس پیٖرِ کٲمِلس مےٚ یاد۔ مخالفت کرنہٕ بغٲر، اصلاح کرنٕچ کرو کوٗشش، تنقید کرنہٕ بغٲر۔ ہے، أسۍ ہے وَبِالمؤمنین اِخوۃ، أسۍ ہے پانہٕ ؤنۍ سٲری بارٕنۍ۔ اگر نہٕ ژےٚ تصغیٖر مانُن چھُے، مگر تصغیٖرن ووٚن یہِ تہِ، دوٚپُن، میٛانہِ کِتابہٕ آیہِ نہٕ۔ میٛانہِ رجسٹری آیہِ نہٕ، میٛون دفتر آیہِ نہٕ۔ اہن حظ، میٛانہِ پیٖرِ کٲمِل، اَتھ منٛز کیٛاہ؟ دوٚپُن، اَتھ منٛز حظ چھِ سٲری ناو درٕج، یِم یِنہٕ وٲلۍ قیامتہٕ کِس دۄہس تامَتھ چھِ۔ کانٛہہ دَپی، بہٕ چھُس نہٕ تصغیٖر ماننٕے۔ دٔپۍزٮ۪س، ژٕ ہا مانہَن تصغیٖر، مگر ژٕ نا چھُکھ تصغیٖر سٕنٛزِ رجسٹری منٛز لیکھتھٕے۔ ژےٚ نا چھے نہٕ لڑٲے کرٕنۍ، عٲلمس کیٛاہ سورُے ووے، یمن کیٛاہ سورُے ووے، یمن کیٛاہ سورُے ووے، أسۍ ہا سٲری بارٕنۍ۔ مگر تٔمِس پنُن توحیٖد مُبارک، اَسہِ پنُن توحیٖد مُبارک۔ تٔمِس پنٕنۍ کتھ مُبارک، اَسہِ پیٖرِ کٲمِل سٕنٛز کتھ مُبارک، اَسہِ نبی صٲبُن کلامِ مُبارک۔ تُہۍ چھا دپان سٲری سبحان اللہ؟ یِم بنٲے عظمت وٲلۍ پروردگارن، یِمن آیہِ رجسٹری حوالہٕ کرنہٕ، یِمن آیہِ ناو حوالہٕ کرنہٕ۔ توے میانیو جوانو، میانیو بزرگو، ییٚلہِ 24 وُہُر گوٚو تہٕ ماجہِ تُل، استاد چھُ پرناوان بسم اللہ الرحمن الرحیم۔ پر سا میانہِ گوٚبرا الف، پر سا با، پر سا تا، پر سا تھا۔ یہِ گوٚو پران پران دوٚپُن، میانہِ پیٖرٕ، چون پرُن گوٚوُے ژےٚ مُبارک۔ میانہِ استاد، میون تہِ بوز۔ پیٖرِ کٲمِل، ژٕ کیٛاہ وَنکھ؟ گۄڈٕنیُکُے دۄہ چھُے، ژٕ کیٛاہ بوزناوَکھ؟ الف با پَرَکھ تہٕ پگاہ بوزنٲوۍ۔ الف لام میم ذالک الکتاب پَرَکھ تہٕ پگاہ بوزنٲوۍ۔ دوٚپُن، نہ حظ، أسۍ بوزناوو۔ علماء کرام لیکھان، پیٖرِ کٲمِل لوگ سبق بوزناوُن۔ الف لام پٮ۪ٹھ چھُ پیٖرِ کٲمِل 17مہِ سپارِ تامَتھ یورَے بوزناوان۔ کٔژ سپار؟ اللہ ؤنِو، کٔژ سپار؟ استاد گوٚو حیران، دوٚپُن، اما یہِ کیٛاہ بجے؟ بچے گۄڈٕنِکی دۄہ درسگاہ آو، مگر یہِ چھُ 17 سپار اورَے بوزناوان۔ اے میانہِ گوٚبرا، ژےٚ کتہِ آو پوٚرُتھ؟ دوٚپُن، نہ، مےٚ چھَنہٕ موج تہِ نیکٕے۔ مےٚ چھَنہٕ والدہ محترمہ تہِ نیکٕے۔ مےٚ چھَنہٕ سۄ موج تہِ نیکٕے۔ تٔمِس حظ چھُ 17 سپار زبٲنی یاد۔ سۄ ٲس رَنان تہِ قرآن تہِ ٲس پَران، سۄ ٲس ڈُوان تہِ قرآن تہِ ٲس پَران، سۄ ٲس کٲم تہِ کَران قرآن تہِ ٲس۔ ییٚلہِ سۄ قرآن پَران پَران گٔے، 17 سپارن گِرد کران کران گٔے۔ اَہن، ژےٚ کتہِ گوٚوُے یاد؟ دوٚپُن، سپارٕ پرن، مےٚ تہٕ یی ماجہِ ہٕنٛدِس خدمتس منٛزٕے سدا وہی سپارٕ یاد۔ کٔژ سپارٕ؟ ؤنِو سٲری۔ اللہ اکبر۔ توے ووٚنُس نعت خوانن منقبت، دوٚپُن، ژےٚ چھے سانہِ حالٕچ خبر میانہِ پیٖرو، ژےٚ چھے سانہِ حالٕچ خبر میانہِ۔ تُلُم کھول پیوسٕے پتھر میانہِ۔ یِہوٚے پیٖرانہِ پیٖر چھُ معصوم، یِہوٚے دستگیٖر چھُ معصوم، یِہوٚے چھُ لۄکُٹ، اَتی چھُ بغداد کِس خانقاہس منٛز گِنٛدان۔ کَتہِ چھُ؟ بغداد کِس خانقاہس منٛز۔ بیٚیِم چھُس بٕڈِ بب بِہِتھ، ماجہِ بٕڈِ بب، أمِس اوس ناو حضرت عبداللہ صومعی۔ عبداللہ رحمت اللہ۔ أمۍ سٕے آیہِ خاتوٗن اکھ، أمۍ سٕے چھُ بچان اکھ کھۄنہِ منٛز۔ تُہۍ چھا ییٚتی سٲری؟ کیٛاہ چھُس؟ اگر بہٕ تۄہہِ سوال کرٕ، اولاد دِنہٕ وول کُس؟ نہ، سٲری ؤنِو۔ ہے، رزق دِنہٕ وول کُس؟ موت دِنہٕ وول کُس؟ سورُے چھُ اگر پروردگارس۔ مگر یا ایھا الذین آمنوا وابتغوا الیہ الوسیلہ۔ تُہۍ چھا گوٚبُر سٲری؟ اللہ اکبر۔ خاتوٗن آیہِ، پتہٕ چھُس اَتی گٔے أمِس عبداللہ صومعی، یُس ماجہِ بٕڈِ بب اوس، پیٖرانہِ پیٖر عبدالقادر۔ دوٚپُن، حضرت ؤنِو خاتوٗن، تُہۍ کَتہِ یور؟ دوٚپُن، یہِ بچہٕ حض چھُم۔ تَس شیخس خانٛدار سُنٛد درٛاو دُنیا منٛز۔ وۄنۍ حض چھُم یہِ معصوٗم بچہٕ، یورٕ گوٚو بٮ۪مار، وۄنۍ آیَم چٲنِس دربارس منٛز۔ مےٚ دوٚپ، خۄدا دِیَس۔ ہا، یہِ چھُوا؟ دُعا دِیَس، شفا میلٮ۪س۔ اَدٕ وۄنۍ کیٛاہ کٔرِو؟ دوٚپُن، تَوَے آیَس۔ ییٚلہِ پکان پکان گٔیَس، یہِ بچہٕ حض موٗدُم وَتے۔ نہ حض، وۄنۍ کیٛاہ کَرٕ؟ یہِ چھَم نا خانٛدار سٕنٛز نِشٲنی۔ عبداللہ صومعی ترٛوو پنُن روے بۄن کُن۔ ییٚلہِ روے بۄن کُن ترٛووُن، مےٚ دوٚپ، میٛانیو علماہو، مےٚ دیٖتو جواب، یہِ کیٛاہ؟ دوٚپُکھ، ییٚلہِ اولیاء پنُن روے بۄن کُن ترٛاوان، چشمہٕ بنٛد کران، یِم حض چھِ عرشِ اعظمس نظر ترٛاوان۔ یِمن حض چھُ سورُے برونٛٹھ کَنہِ جمع کران پروردگار۔ ییٚلہِ نظر ترٛٲوٕن، دوٚپُن، خاتوٗن، أمِس چھُ رِزقٕے مۄکلیومُت، بہٕ کیٛاہ کَرَس؟ یَپٲرۍ آیَکھ تَپٲری نیر خاتوٗن، دِل مےٚ گژھان تہٕ واپس آیہِ وَدان وَدان۔ دوٚپُن، وایا کوٚر اولاد اوسُم خانٛدار سٕنٛز نِشٲنی، یِہوٚے اوسُم وۄنۍ ییٚتہِ مون۔ ییٚلہِ واپس درٛاے، چون تہٕ میون پیٖر اوس گِنٛدان۔ چون تہٕ میون دستگیٖر اوس گِنٛدان، غوث پاک اوس أتی بغداد خانقاہس منٛز گِنٛدان۔ أمۍ ییٚلہِ موج وٕچھ وَدان، تہٕ آو دوران دوران۔ دوٚپُن، موجی وَدان کیٛازِ چھَکھ؟ کٔمۍ چیٖزن وَدنٲونَکھ؟ دوٚپُن، میٛانہِ گوٚبرا، یِتھ پٲٹھۍ حض چھِ دٔلیٖل۔ یہِ بچہٕ گوٚو بٮ۪مار، یِہوٚے اَنیٛام چٲنِس بٕڈِ ببس۔ یہِ ہا موٗد وَتے۔ أمۍ دوٚپ، أمِس چھُ رِزقٕے مۄکلیومُت، نیر واپس۔ تَوَے چھَسَے وَدان موجی، یِہوٚے غم پیوٚو یے، نیٚچوٗ موٗدُم، یِہوٚے غم پیوٚو یے۔ دوٚپُن، نہ وَدنا، پنُے اولادَے چھُم۔ غوث پاکَن تُل بچپنَس منٛز پَنُن دستِ مُبارک، یہِ ترٛووُن بچَس کَلَس پٮ۪ٹھ، دوٚپنَس، موجی وَدان کیٛازِ چھَکھ؟ چون یہِ بچے چھُ حرکت کران۔ چون بچے چھُ حرکت کران، وَدان کیٛازِ چھَکھ؟ اوٚتامَتھ اوس بچہٕ موٗدمُت، ییٚلہِ غوث پاکَن اَتھٕ ترٛوونَس، کرامات کَتھ وَنو؟ کمالات کَتھ وَنو؟ جمالات کَتھ وَنو؟ دوٚپنَس، موجی، یے چھُ زِندَے، وَدان کیٛازِ چھَکھ؟ بچن دِژ وۄنۍ اَتھٕ ترٛاونہٕ سۭتی کرٛٮ۪کھا۔ عبداللہ صومعی رحمت اللہ تعالیٰ گٔے نظر۔ دوٚپُن، یہِ بچے وٕنِس تامَتھ موٗدمُت اوس، تٔمِس کیٛاہ گوٚو؟ یہِ کَپٲرۍ گوٚو زِندٕ؟ عبداللہ صومعی تُل پنُن عصاے مُبارک، یہِ لایو چٲنِس تہٕ میٲنِس پیٖرس، پیٖرس، پننِس کورِ ہٕنٛدِس نیٚچوِس، حالانکہ دُعا ییٚمِس حضرت عبدالقادر جیلانیَس رحمت اللہ تعالیٰ علیہ آسہِ پتہ، غوث پاک چھُ برونٛٹھ برونٛٹھ ژلان تہٕ یہِ عبداللہ صومعی رحمت اللہ تعالیٰ چھُ ہُنٛد پتہٕ بدلاوان عصائے مبارک ہٮ۪تھ۔ غوث پاک ییٚلہِ ژلان ژلان گوٚو، اورٕ ما اوس کانٛہہ بچاون وول؟ دوٚپُن، از درٛایم نہٕ پنُن بٕڈبب، از مارٮ۪م ضروٗری، لایم بِگلے کٔرِم یا مار دِیَم۔ ییٚلہِ غوث پاک ژلان ژلان ووت أکِس جایہِ، اَتہِ وُچھُن قبرستان۔ اَتہِ وُچھُن۔ دوٚپُن، اگر مدد میلہِ، سُہ میلہِ ییٚتھی۔ سبحان اللہ۔ اگر مدد میلہِ، ہتا میانہِ پیٖر، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بہٕ گوٚوُس قبرستانس منٛز کھڑا۔ دوٚپُن، مےٚ قبر والیو، قم بإذن اللہ۔ تلا ؤتھِو گٔژھِو کھڑا، تلا ؤتھِو گٔژھِو کھڑا، تہٕ مےٚ کٔرِو مدد۔ سٲری قبرستانٕکۍ میت گٔے کھڑا۔ یُس یہِ ماجہِ بٕڈبب عبداللہ سُمری اوس رحمت اللہ تعالیٰ علیہ، أمِس پیوٚو عصائے مبارک پتھر۔ دوٚپنس، میٲنۍ پیٖرو، غوث پاکو، اگر ژٕ میانہِ کورِ ہُنٛد اولاد چھُکھ، مگر قیامتُک دۄہ تہِ گژھِ برپا، توتہِ واتہِ نہٕ چون بٕڈبب چٲنِس مقامس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ طلع البدر علینا من ثنیات الوداع وجب الشکر علینا ما دعا للہ داعی۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ یا حبیبی، یا محمد، یا رسول، یا